السلام علیکم ورحمۃ اللہ وبرکاتہ الحمدللہ الصلاۃ والسلام علی رسول اللہ ملا نبی آباد اما آباد اللہ تعالیٰ کرن تہ سارنی وچن والن حض پن رش اللہ تعالیٰ کرن تہ سارنی حض برکت آمین یا رب العالمین ازیک حدیث مبارک بوزو اس یہ سنن ترمذی حض حدیث کتاب حض 1431 حدیث نمبر سنن ترمذی اندر ابو سعید خدری رضی اللہ تعالی عنہ کرا بیان دبا فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو کیف انعم وصاحب القرن کدل تکم القرن واستمع الاذن متى یؤمر بالنفق فینفق یا سبحان اللہ ابو سعید خدری رضی اللہ تعالی عنہ کرا بیان فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو کیف انعم فرمو بکت پیٹ ترو آرام محمد صلی اللہ علیہ وسلم چھ فرماوا کیف انعم بکت پیٹ ترو آرام وصاحب القرن کدل تکمل کرنا متا یؤمر واستمع الاذن متا یؤمر بالنفق فینفق فرمو بکت پیٹ ترو آرام ییٚلہِ کہِ زَن سوٗرَس پھۄکھ دِنہٕ وول فِرِشتہٕ چھِ تیار سُہ چھِ کَن دٲرِتھ مےٚ کَر یہِ حُکُم کَرنہٕ سوٗرَس دِ پھۄکھ تہٕ بہٕ دِمہٕ پھۄکھ فرمو کیف انعم بہٕ کِتھ پٲٹھۍ ترٛاو آرام یہِ چھُ محمد الرسول اللہ صلی اللہ علیہ وسلم یِمو فرمو آتی باب الجنہ یوم القیامہ فاستفتحہ فیقول الخازن فرمو قیامت کہِ دۄہ کَرٕ بہٕ جنتہٕ کِس دروازَس ناک دستک ٹھُک ٹھُک جنتہٕ کِس دروازَس دی قیامت کہِ دۄہ گۄڈنٮ۪تھ دستک محمد الرسول اللہ صلی اللہ علیہ وسلم جنتُک گیٹ کیٖپَر جنتُک دربان وَنہِ فرمایہِ گیٹ کیٖپَر وَنہِ من تُہۍ کَم چھُو وَننہٕ یِس انا محمد صلی اللہ علیہ وسلم تِم فرماوَن بہٕ چھُس محمد صلی اللہ علیہ وسلم تِم دِن واپَس جواب بِکا عُمر تو اللہ افتح مےٚ تہِ آیا حُکُم کَرنہٕ ژٕ تھٲیزِ نہٕ درواز لہِ احدِن قبلک ییٖتِس کالَس جنتَس اَندَر اَژِ محمد الرسول اللہ صلی اللہ علیہ وسلم جنتَس منٛز آسہِ گۄڈنٮ۪تھ محمد الرسول اللہ صلی اللہ علیہ وسلم تِمَے چھِ فرماوا کیف انعم بہٕ کِتھ پٲٹھۍ ترٛاو آرام أسۍ چھا وٕنۍ پب جی وٕچھان أسۍ چھا وٕنۍ گیمہٕ وٕچھان أسۍ چھا وٕنۍ سبحان اللہ گِنٛدنَس سۭتۍ آوٕرۍ أسۍ چھا وٕنۍ رَسلِنٛگ وٕچھان دۄن بَجَن تامَتھ أسۍ چھا وٕنۍ ٹِک ٹاک وٕچھان أسۍ چھا وٕنۍ بیٚیہِ نِماز ترٛاوان سبحان اللہ أسۍ چھا وٕنۍ بانٛگ بوٗزِتھ گَرَن منٛز أسۍ چھا وٕنۍ بازرَن منٛز بِہِتھ اَتھ گٔے بانٛگ اَسہِ کِتھ پٲٹھۍ چھُ آرام یِوان بَہَن بَجَن تامَتھ غٲبَت کَرنَس أکۍ سٕنٛز کَتھ مۄکلاوان بیٚکہِ سٕنٛز وَتھان بیٚکہِ سٕنٛز مۄکلاوان بیٚکہِ سٕنٛز وَتھان سبحان اللہ اَسہِ کِتھ پٲٹھۍ چھُ آرام یِوان کِچنَس منٛز غٲبَت کَرنَس اَسہِ کِتھ پٲٹھۍ چھُ آرام یِوان اَکھ أکۍ سٕنٛز کَتھٕ کَرنَس اَسہِ کِتھ پٲٹھۍ چھُ آرام یِوان وُضوٗ بغٲر شۄنٛگنَس اَسہِ کِتھ پٲٹھۍ چھُ آرام یِوان صُبحٲے ٲٹھِ بَجہِ وۄتھنَس اَسہِ کِتھ پٲٹھۍ چھُ آرام یِوان اللہ تعالیٰ سٕنٛز نافرمٲنی کَرنَس أسۍ کِتھ پٲٹھۍ چھِ ہِمَت کَران نافرمٲنی کَرنَس اللہ تعالیٰ سٕنٛز فرمو کیف انعم بہٕ کِتھ پٲٹھۍ ترٛاو آرام ییٚلہِ کہِ زَن سوٗرَس پھۄکھ دِنہٕ وول فِرِشتہٕ چھُ پرٛاران اللہ تعالیٰ سٕنٛدِس حُکمَس متا یُمر بِن نفقہِ فینفُک میٛانیو یارو میٛانیو دوستو میٛانیو ماجو بیٚیو پَنُن پان وٲٹِو مسجِد کُن دَرسَس کُن تِلاوَتَس کُن ذِکر و اذکارَس کُن پَنُن پان جوٗڑِو مسجِد کُن پَنُن پان جوٗڑِو نفل نِمازَن کُن عبادتَس کُن ہنا اَتھ چھِ وَنان الخوف اَتھ چھِ وَنان خوف یِم چھِ محمد صلی اللہ علیہ وسلم أسۍ چھِ شاٹ ویٖڈیو بَناوان حالانکہِ بہٕ ہٮ۪کہٕ اَتھ پٮ۪ٹھ الحمدُاللہ واریاہَس ٹایمَس کَتھ کٔرِتھ مگر تُہۍ کٔرۍزیو غور اَتھ حدیٖثَس پٮ۪ٹھ اَسہِ چھا اللہ تعالیٰ سُنٛد خوف یِم چھِ اِمام الانبیاء یِم چھِ سید الاولین والآخرین یِم چھِ امام القبلتین یِم چھِ نبی محترم صلی اللہ علیہ وسلم یِمَن اللہ تعالیٰ سُنٛد یوٗتاہ خوف اوس اَسہِ کِتھ پٲٹھۍ چھِ وَنٛدٕ یِوان تیٚلہِ نٮ۪ماز ترٛاونَس اَسہِ کِتھ پٲٹھۍ چھِ وَنٛدٕ یِوان پَنٕنۍ أچھ آوار ترٛاونَس پنٛنٮ۪ن أچھَن کٔرِو حظ رٲچھ
پنن پرائیویٹ پارٹن شرم گاہس کریو حض رش پنن پان حض بناو حیا دار بہز کر حیا بہز منگ ربس حیا تہ منگیو حض ربس حیا رب کرن سارنے اللہ اس کرن اللہ تعالیٰ پن خوف عطا اللہ تعالیٰ کرن امت مسلم حض اصلک ہدایت حاضم عندی ربنا تقبل منا انک انت السمیع العلیم